لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. اللهم يا قاضي الحاجات، اقض حاجاتنا، يا شافي الأمراض، اشف مرضانا، يا حلال المشكلات، حل كل مشكلاتنا، يا مسبب الأسباب، هيئ لنا سببا لا نستطيع له طلبا، يا مسبب الأسباب. اللهم يا مجيب الدعوات، أجب دعواتنا، إنك على كل شيء قدير. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته وبارك وسلم تسليما كثيرا كثيرا. أما بعد، قال الله تبارك وتعالى في كلامه العظيم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هو الذي بعث في الأميين رسولا منهم يتلو عليهم آياته. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم انفعنا بما علمتنا وعلمنا بما ينفعنا وزدنا علما، والحمد لله على كل حال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل صلواتك ورحمتك وبركاتك على سيد المرسلين وإمام المتقين وخاتم النبيين محمد عبدك ورسولك إمام الخير وقائد الخير ورسول الرحمة. اللهم ابعثه مقاما محمودا يغبط به الأولون والآخرون. آمين يا رب العالمين. وہ نور بن کے دلوں میں سمائے جاتے ہیں، وہ نور بن کے دلوں میں سمائے جاتے ہیں۔ رسول پاک دو عالم پہ چھائے جاتے ہیں۔ رسول پاک دو عالم پہ چھائے جاتے ہیں۔ ادھر جفاؤں کے کانٹے بچھائے جاتے ہیں، ادھر جفاؤں کے کانٹے بچھائے جاتے ہیں، ادھر رسول خدا مسکرائے جاتے ہیں، ادھر رسول خدا مسکرائے جاتے ہیں۔ مقام رفعت شاہ امم نہ پوچھے دل، مقام رفعت شاہ امم نہ پوچھے دل، خیال کے بھی قدم ڈگمگائے جاتے ہیں، خیال کے بھی قدم ڈگمگائے جاتے ہیں۔ خدا کرے کہ ہمارا بھی ان میں نام آئے، خدا کرے کہ ہمارا بھی ان میں نام آئے، خدا کرے کہ ہمارا بھی ان میں نام آئے، جو خوش نصیب مدینہ بلائے جاتے ہیں، جو خوش نصیب مدینہ بلائے جاتے ہیں، وہ نور بن کے دلوں میں سمائے جاتے ہیں۔ رسول پاک دو عالم پہ چھائے جاتے ہیں۔ واجب الاحترام معزز سامعین محترم، برادران اسلام، عزیز بزرگو، دوستو، نوجوانو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ بے شمار حمد و ثنا، حمد و تعریف، شکر تہٕ تحمید رب کائنات سٕنٛدِس ذاتس، یُس رب کائنات، خالق ارض و سما، درود و سلام، درود و رحمت، ہدیتاً تحفتاً بر ذات محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِم تمام امتٕکۍ رہبر و رہنما چھُ۔ میانیو بزرگو، دنیا بنیاو، دنیہُک کانٛہہ تہِ چیٖز چھُنہٕ بے مقصد بنیومُت کینٛہہ۔ چاہے درِنٛدٕ چھا، چرِنٛدٕ چھا، آسمان چھا، زمین چھا، بر چھا، بحر چھا، ندی ہے، نالا ہے، یُس تہِ چیٖز دُنیاہس منٛز بنیاو، ہر کُنہِ چیٖزُک چھُ کانٛہہ نتہٕ کانٛہہ مقصد۔ کانٛہہ چیٖز چھُ تیُتھ تہِ یُس بظٲہِر اِنسانس چھُ باسان، یہِ چھُ میانہِ خٲطرٕ مُضِر، لیکن رۄبِ کائناتن بنوو، سٲنۍ عقل ہیٚکہِ نہٕ تمیُک فٲیدٕ زٲنِتھ کینٛہہ۔ کیازِ یُس ییٚمہِ چیٖزُک بناون وول پروردگار چھُ، وہی اس چیز کے مقصد تخلیق سے بھی واقف ہوگا۔ ییٚلہِ ییٖتیٛاہ چیٖز بیکار بنے نہٕ کینٛہہ۔ تو یس انسانس خٲطرٕ یِم تمام چیٖز بناونہٕ آے، سُہ انسان کِتھ کٔنۍ ہیٚکہِ بے مقصد ٲسِتھ؟ رۄبن کوٚر أکِس موقعس پٮ۪ٹھ پانے بیان، انسان مخاطب بنٲیِتھ، مقصدِ تخلیق کو بیان کر کے اللہ نے خود ہی فرمایا، افحسبتم انما خلقناکم عبثا وانکم الینا لا ترجعون۔ کیا انسانیت اس بات کے گمان میں بیٹھی ہے کہ میں نے انسانیت کو فضول و بیکار بنایا، وانکم الینا لا ترجعون، اور کیا تمہیں میرے پاس لوٹ کر واپس نہیں آنا ہے؟ گویا جب انسانیت کو اللہ کے حضور واپس ہو کر جانا ہے، اپنی زندگانی کے ایک ایک لمحے کا اللہ کے دربار میں باز پرس ہوگی اور مقصدِ تخلیق کے بارے میں اللہ کی جانب سے ایک پوچھ گچھ ہوگی، تو ییٖژ بٔڑ کائنات، یوٗتاہ بوٚڑ یہِ انسانیتُک یوٗتاہ درد، یہِ کتہِ بنہِ بے مقصد؟ ہو ہی نہیں سکتا۔ کائناتس منٛز چھُ انبیاءن ہُنٛد سردار، فرشتن کھۄتہٕ اعلیٰ، انسانو کھۄتہٕ اعلیٰ، دنیا کھۄتہٕ اعلیٰ، تمام روٗیہِ انسانیتس منٛز سب سے اعلیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس انسان یوٗتاہ اعلیٰ چھُ آسان، اس کی مقصدِ تخلیق بھی اتنی اعلیٰ ہوتی ہے۔ یُس انسان یوٗتاہ اعلیٰ آو پٲدٕ کرنہٕ، یوٗتاہ بے مثال آو پٲدٕ کرنہٕ، یوٗتاہ لامثال تہٕ لانظیٖر آو پٲدٕ کرنہٕ، تٔمۍ سُنٛد مقصدِ تخلیق تہِ آسہِ تیوٗتاہ عظیٖم۔ ییٚلہِ وۄنۍ یہِ باور سپدیو، یہِ معلوٗم سپدیو حقٲیقو سۭتۍ، تحقیٖق سۭتۍ، یہِ معلوٗم سپدیو کہِ کائناتس منٛز سٲلمو کھۄتہٕ زیادٕ اعلیٰ تہٕ ارفع چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، اور قرآن پاک چھُ تمے تخلیٖق اعتبار، اعلیٰ تہٕ ارفعیت اعتبار نبی رحمت صلی اللہ علیہ وسلم ہُنٛد مقصدِ تخلیٖق یوٗتاہ اعلیٰ بیان کران۔ أتھی پٮ۪ٹھ کرٕ بہٕ کتھ۔ نبی پاک صلی اللہ علیہ وآلہ وسلم ہُنٛد مقصدِ تخلیٖق کوٚر رۄبِ کائناتن پانے بیان، پانے بیان۔ قرآن پاکٕچ اکھ آیت کریمہ کٔر تلاوت، سورہ جمعہ منٛز تہِ چھُ موجود۔ رۄب ونان، هو الذي بعث في الأميين رسولا منهم۔ اللہ تعالیٰ سُنٛد ذات چھُ تیٖژاہ اعلیٰ تہٕ عظیٖم، ییٚمۍ اُمِیَن منٛز اکھ رسول پٲدٕ کوٚر، يتلو عليهم آياته، یُس رسول یِمن اُمتین پٮ۪ٹھ اللہ تعالیٰ سٕنٛز کتاب چھُ تلاوت کران۔ گویا رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدۍ مقصدِ بعثت یتھ أسۍ ونو، مقصدِ رسالت یتھ أسۍ ونو، مقصدِ نبوت یتھ أسۍ ونو، اُمت خٲطرٕ باعثِ رہبر و رہنما آسنُک یُس مقصد اوس رسول کائناتن، اُمتس کمن چیٖزن منٛز پزِ رسول کریمن ہُنٛد دامن مضبوٗط رٹُن، اللہ نے اس کا مقصد خود ہی بیان کیا۔ تلاوت کتاب نمبر 1، تلاوت، تعلیم کتاب، تعلیم حکمت، تزکیہ نفس، تزکیہ نفس۔ گویا قرآن پاکن کٔرۍ رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدۍ دُنیاہس منٛز مقصد بعثت بیان کرنہٕ خٲطرٕ ژور مقصد بیان۔ تِمو منٛز چھُ گۄڈٕنیُک مقصد، یتھ ناو چھُ تلاوت کتاب۔ بیان کوٚر رۄبِ کائناتن، یتلو علیہم آیاتہ، تِم چھِ تِمن پٮ۪ٹھ اللہ تعالیٰ سٕنٛدۍ آیات تلاوت کران۔ میں ان سادہ مزاج لوگوں کے مزاجوں کا جواب دیتا ہوں، یِم ونان چھُ خٲلی تلاوت کتابس چھُنہٕ کانٛہہ تہِ فٲیدٕ۔ اگر نہٕ فٲیدٕ آسہِ، تیٚلہِ کرے نہٕ رۄبِ کائنات اتھ الگ بیان کینٛہہ۔ أکِس موقعس پٮ۪ٹھ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ او میانیو اُمتیو، قرآن پاک کِس أکِس حرفس پٮ۪ٹھ چھو تۄہہِ 10 نیکی مِلان۔ کٔژ حض؟ قرآن پاک کِس أکِس حرفس پٮ۪ٹھ چھو تۄہہِ 10 نیکی مِلان۔ پتہٕ کٔر بطور مثال بیان محمد رسول اللہ۔ فرمووُکھ میانیو صحابو، یاد تھٲیزیو، لا أقول الف لام میم حرف۔ بہٕ نہ چھُسو نہٕ تۄہہِ ونان میانیو صحابو، الف لام میم چھُ اکُے حرف، بلکہ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، الف حرف، لام حرف، میم حرف۔ الف چھُ اکھ حرف، لام چھُ بیٛاکھ حرف، میم چھُ بیٛاکھ حرف۔ ییٚمہِ ساتہٕ أسۍ حساب کران چھُ، قرآن پاکٕچ گۄڈٕنِچ یہِ حرف الف لام میم چھُ کیلکولیٹ کٔرِتھ 30 نیکی سمان۔ کٔژ حض؟ پتہٕ چھُ انسانن ہٕنٛدِ اخلاص کہِ درجہِ مُطٲبق پروردگار اجر دِوان۔ یہِ چھُ تس یس سٲلمو کھۄتہٕ کم اخلاص آسہِ۔ عملہِ ہُنٛد مقصد چھُ اخلاص۔ عملہِ ہُنٛد مقصد چھُ رضایہِ حضرت اللہ۔ رضایہِ حضرت اللہ۔ ہُہ مقصد گژھِ نہٕ آسٕنۍ۔ جوان چاچِم حقیٖر نظرو زُٹھیو بہٕ تھوہس غلاف کٔرۍ کٔرۍ۔ فریب دی دی پران مےٚ لیٖڈر کٕنان پیٖرے حرم خدایا۔ قرآن پاکُک مقصد چھُنہٕ یہِ کینٛہہ کہِ کینٛژن ٹکن خٲطرٕ قرآن پاکٕچ تلاوت بڑٮ۪ن بڑٮ۪ن مجمس منٛز کرُن، تمہِ پتہٕ دُنیٲوی فٲیدٕ کماوُن۔ رۄب چھِ یتھ اعلان کران، "ولا تشتروا بآیاتی ثمنا قلیلا۔" او میانیو بندو، یہِ نا میون مقدس کلام دُنیہکٮ۪ن کھۄٹٮ۪ن پونٛسن کٕنِو۔ یہِ چھُنہٕ مقصد۔ یہِ چھُنہٕ فریب دی دی پرُن کینٛہہ۔ توے چھُ قرآن پاک أکۍ شٲعرن کوتاہ زبانِ حال سۭتۍ سُہ تصویٖر کٔرمٕژ بیان کہِ قرآن پاکُک مقصد کیٛاہ بنووُکھ۔ قرآن پاکُک مقصد کیٛاہ بنووُکھ؟ چھُ میانہِ خوٗنَے رنگان پنٕنۍ نم، یہِ چون عرب و عجم خدایا۔ ییٚمہِ ساتہٕ وٕنکیٚس قرآن پاکُک مقصد چھُ وٕچھان، سٲلمو کھۄتہٕ مظلوٗم تریٖن کِتاب یُس رویہِ زٔمیٖنَس پٮ۪ٹھ بناونہٕ آیہِ، میانیو عزیٖزو، محترم بُزرگو، سٲلمو کھۄتہٕ مظلوٗم تریٖن کِتاب چھُ کلامِ مُقدس۔ اللہ تعالیٰ سُنٛد مُقدس، حالانکہ اللہ تعالیٰ سُنٛد سٲلمو کھۄتہٕ قُرب تہٕ مقام گژھِ حٲصِل کلامِ مُقدس سۭتۍ۔ کٔمہِ سۭتۍ؟ حضرت لقمان بن بشیر، مشکات شریفس منٛز چھُ روایت، کتاب فضائل القرآنس منٛز حضرت لقمان بن بشیر رضی اللہ تعالیٰ عنہ چھِ روایت کران کہ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، میانیو اُمتیو، میٲنِس اُمتس خٲطرٕ چھُ سٲلمو کھۄتہٕ افضل تریٖن عبادت قرآن پاکٕچ تلاوت۔ قرآن پاکٕچ۔ وٕنکیٚس سٲلِم شکایت کران، مولوی صٲبن آسان فون کران، مفتی صٲبن آسان فون کران، عٲمِل حضراتن نِش گژھان، پیٖرن نِش گژھان، کیٛاہ حض مولوی صٲب، مےٚ حض چھُ باسان میٲنِس گرس چھُکھ سحر کوٚرمُت۔ مےٚ حض چھُ باسان میٲنِس گرس چھُ سحر کوٚرمُت۔ بُزرگو، یاد تھٲیزیو نوجوانو، جِن تہٕ بلایہِ پورن تتھ گرس، یُس گرٕ وٲران آسہِ، یُس گرٕ نہٕ آباد آسہِ کوٚرمُت کینٛہہ۔ میں تمہیں اس جگہ وعدہ دیتا ہوں، تم اپنے دل کو قرآن کی تلاوت سے آباد رکھو، کوئی جادو تمہیں اثر نہیں کرے گا۔ کانٛہہ جادو کرِ نہٕ تۄہہِ اثر۔ ارشاد فرمو محمد رسول اللہ، یس سٕنٛدِس دِلس، یتھ گرس منٛز سورہ بقرہٕچ تلاوت یی کرنہٕ، اگر کانٛہہ بنگٲلی جادو تہِ کرِ، اس گھر کو وہ جادو اثر نہیں کر سکتا ہے۔ سٲنۍ دِل بنے وٲران۔ پانہٕ فرمو محمد رسول اللہ، یتھ گرس، یتھ دِلس منٛز نہٕ قرآن پاکُک کانٛہہ حصہٕ تہِ آسہِ موجود، کالبیت الخرب، وہ تو ویران گھر کی طرح ہے۔ پتہٕ چھا وٲران گرس منٛز بہران گژھنس؟ تتھ چھِ آسان ژکل کھٔتمٕتۍ، تتھ چھِ آسان جِن سیٚدیمٕتۍ۔ پتہٕ اگر تتھ راتس دۄہس درودِ نجات تہِ پرو، تتھ چھُنہٕ کِہیٖنۍ گژھان۔ کیٛازِ سُہ گوٚو وٲران۔ وۄنۍ پورِ نا تتھ جسمس جادو، تتھ جسمس پورن نا بلایہِ، تتھ جسمس پورن نا؟ حدیث پاکس منٛز آو، یُس انسان نہٕ قرآن پاکٕچ تلاوت کرِ، پاسِ ٲخرس چھُس قرآن پاک کران بد دعا، خدایا، یِتھ کٔنۍ مےٚ اَڑژٔٹ کٔرنَے، أمِس تہِ کر، أمۍ سٕنٛدِس اہل و عیالس تہِ کر اَڑژٔٹ۔ کیا کہتے ہو، روشن خیال بن کے بیٹھے ہو؟ أسۍ چھا روشن خیال بٔنِتھ بیٖٹھمٕتۍ؟ أسۍ چھا معموٗلی بیٖٹھمٕتۍ یِتھَے کٔنۍ؟ أسۍ چھا رۄبَس نِش رحمٕچ اُمید تھاوان؟ یہ رحمت کا مقناطیس جو ہے، رحمت کا جو میگنیٹ ہے، وہ اللہ کا قرآن ہے۔ تب تک اللہ کی رحمت کے خواب دیکھنا، یہ بالکل مجنون پن ہے، جب تک دل قرآن کی تلاوت سے سرشار نہیں ہو۔ واریاہ مشکل چھُ توٚتام اللہ تعالیٰ سٕنٛدِ رحمتٕکۍ خواب وٕچھِنۍ۔ واریاہ مشکل۔ اگر نہٕ کٲنٛسہِ پرُن توٚگ، کم از کم قرآن کا دیکھنا بھی تو عبادت ہے۔ وٕچھان چھا کانٛہہ؟ کٲنٛسہِ چھا یہِ گژھان؟ اکھ شٲعر ونان، وِزِ وِزِ وۄدنو قرآن، ژٕے ونتہٕ أسۍ چھا مسلمان؟ اسلام چھُ اسہِ نِش نالان، ژٕے ونتہٕ أسۍ چھا مسلمان؟ بار بار ییٚلہِ اَسہِ بوز، بے قدری کتھ گٔے، مظلوم کُس کتاب بنے، سُہ بنیو قرآن پاک۔ بیالجی کۭژاہ یِوان پرناونہٕ؟ نیٖٹ کوچنگ کۭتیاہ کران؟ 11th 12th coaching کۭژاہ کران؟ فزکس کوتاہ فیس دِوان؟ کیمسٹری کوتاہ أسۍ فیس دِوان؟ لیکن قرآن پاک خٲطرٕ ژھٔرٕے تلاوت کرنہٕ خٲطرٕ چھُنہٕ کٕہٕنۍ تہِ تیار۔ قرآن پاک چھُ تمہِ زندگی ہٕنٛز گایڈنس کران۔ قرآن پاک چھُ تمہِ زندگی ہٕنٛز گایڈنس کران، ییٚمہِ زندگی ہُنٛد ساینس تہٕ ٹیکنالوجی ہوا تہِ چھُنہٕ لوٚگمُت کِہیٖنۍ۔ فلکی نظام، یہ عروج سماوات، یہ دنیاوی نظام، یہ ٹیکنالوجی نظام، اس کے متعلق تو سائنس گائیڈنس کر سکتا ہے، لیکن زمین کے اوپر والی، نیچے والی خبریں، آسمان کے اوپر والی خبریں قرآن کے علاوہ کوئی نہیں دے سکتا ہے، کوئی نہیں دے سکتا۔ کیٛازِ چھُ میون نوجوان دھوکس منٛز پٮ۪وان؟ کیٛازِ چھِ میٲنۍ موج تہٕ بیٚنہِ بے حیٲیی تہٕ بے شرمی نال ؤنِتھ قرآن پاکس لتھ دِژمٕژ؟ کیسے ہو سکتے ہیں کامیاب؟ پتہٕ چھِ أسۍ خواب وٕچھان۔ اللہ پاک کٔرِن اَسہِ مقصد، اَسہِ ترٛوو رسول رحمت۔ گۄڈٕ وَنہٕ بہٕ اَکھ کَتھ، یِم تۄہہِ بُرٕ لَگیو، معاف کٔرۍزیو، معٲفی دیٖزیو۔ یہِ چھُم تۄہہِ سۭتۍ دود اَکھ، عشقُک تہٕ محبتُک تہٕ پیارُک درد اَکھ چھُس۔ بیقل چھُ سُہ انسان، بیوقوف چھُ سُہ انسان، جو اپنے لیے خیر کو چاہے گا، لیکن دوسرے کے لیے بربادی کو چاہے گا۔ حضور کے ارشاد کے مطابق، قول مبارک کے مطابق، وہ تو امت کا منافق ہے۔ یُس پانس خٲطرٕ خٲر یژھِ، بیٚکِس خٲطرٕ شر یژھِ۔ اَسہِ چھُ یی گوٚمُت۔ سنبھلِتھ پزِ۔ مےٚ چھُ پانس خٲطرٕ پَے، خٲر کتھ چیٖزس منٛز چھُ، خٲر کتھ چیٖزس منٛز چھُ۔ یِمن چیٖزن پٮ۪ٹھ صحابہٕ صٲب، لڑٲے ونو نہٕ أسۍ کینٛہہ، لڑایہِ گٔے سانہِ۔ جھگڑٕ تہِ ونو نہٕ کینٛہہ، سُہ گٔے سانہِ۔ منازعات تہِ ونو نہٕ کینٛہہ، سُہ گٔے سٲنۍ۔ أسۍ ونو یِمن چیٖزن پٮ۪ٹھ صحابہٕ صٲب رشک کٔرِتھ مسابقت ٲسۍ کران، دوران یِمن چیٖزن کُن، تمہِ خلاف کٔرِتھ چھِ أسۍ ژٕ تہٕ بہٕ ژھانڈان خۄدایس نِش رحمٕچ اُمید۔ مثال کے طور، صحابہٕ صٲب تہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ ماہِ شعبان المعظم۔ کیٛاہ حض چھُ؟ نہ، بڑِ ؤنِو۔ ییٚتی چھُ، نِندٕر ترٛٲیزیو۔ یہِ چھُ ماہِ شعبان المعظم۔ أزکہِ پٮ۪ٹھے اوس محمد رسول اللہ صلی اللہ علیہ وسلم پنُن مبارک کمرِ شریف گٔنڈِتھ آسان۔ آ خدایا، کوتاہ خۄش چھُس بہٕ، رمضان المبارک چھُ تشریف انن وول۔ اللہ تعالیٰ واتنٲیِن تۄہہِ تہٕ مےٚ تہِ تام اَسہِ دِیِن رمضان المبارک کٮ۪ن لمحاتن قدر کرنُک توفیق۔ لیکن ژٕ تہٕ بہٕ کیٛاہ کران؟ ژٕ تہٕ بہٕ چھُ رمضان المبارکس منٛز تِمن چیٖزن منٛز جلدی یژھان، یِمو چیٖزو متعلق صحابہٕ صٲب ونان چھُ، رسول کریم ونان چھُ، یِمن چیٖزن گژھِ زیادٕ ٹائم لگُن۔ نبی صٲب چھُ جبرائیل علیہ الصلوۃ والسلامن قرآن پاک بوزناوان۔ کیٛاہ حض چھُ بوزناوان؟ مےٚ چھُ قرآن پاک، گۄڈٕنیُک مقصد چھُ اَسہِ نبی صٲبنِس دامانس تھپھ کرنُک، سُہ گوٚو قرآن پاکس سۭتۍ لگاو۔ کیٛاہ حض گوٚو؟ سُہ گوٚو قرآن پاکس سۭتۍ لگاو۔ رسول رحمت صلی اللہ علیہ وسلم چھُ جبرائیل علیہ السلامن پٔتۍ کِنۍ، حضوٗرن پٔتۍ کِنۍ جبرائیل علیہ السلام مقتدی بٔنِتھ۔ حضور علیہ السلام کلام مقدس بوزناوان جبرائیل علیہ السلامس۔ میانیو نوجوانو، یہِ ؤنۍ تو مےٚ، رسول کریمن چھُ پایہِ مبارکن ورم کھسان۔ کمن حض؟ پایہِ مبارک چھُ ورم کران۔ حضرت عائشہ صدیقہ فرماوان، بخاری شریفس منٛز روایت، دپان، طمع اوس مےٚ گژھان، انہِ ہے نا فراش مبارکس پٮ۪ٹھ تشریف جناب محمد رسول اللہ۔ یہِ بستر اوس آسان ترسان، کوٚت گوٚو کائناتُک شہجار، کوٚت گوٚو سانٮ۪ن أچھن ہُنٛد قرار تہٕ دِلُک شہجار جناب محمد رسول اللہ۔ ییٖژاہ ٲس طویل نماز آسان۔ ژٕ تہٕ بہٕ کیٛاہ چھِ؟ امام صٲب، یہِ نہٕ حض اَڑِ گٲنٛٹہٕ علاوٕ لٔگی۔ امام صٲب، یہِ نہٕ حض اَڑِ گٲنٛٹہٕ علاوٕ لٔگی، وۄنۍ چھُنہ بیٛاکھ تاوَن پیوٚمُت۔ وۄنۍ ییٚمہِ دۄہ میچ چھُ آسان، تَمہِ دۄہ چھُ امامس تہِ وَنان لوٗکھ، مولوی صٲب، آز چھِ اسلامس تہٕ کفرس پانہٕ ؤنۍ جنگ، ژٕ کٔرۍ زِ نمازِ ڈِپٹی 50۔ استغفر اللہ۔ یِم امتٕکۍ یِم خیالات آسان، پتہٕ ژھانڈن تِم، خدا کی قسم، مجھے بخاری کی وہ حدیث یاد آتی ہے جس میں ارشاد فرمایا جناب محمد رسول اللہ نے، یذہب الصالحون۔ یہِ زمین گژھِ خٲلی، یہِ سرِ زمین گژھِ نیکو نِش خٲلی۔ پتہٕ کیٛاہ روزن باقٕے؟ ژھۄٹھ روزِ پتھ کُن۔ کیٛاہ حض روزِ؟ یہِ چھُ بخاری شریفٕچ حدیث۔ یعنی نیٚبرٕ کَن کانٛہہ تہمت لٲگِو، بخاری شریفٕچ حدیث۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، او میرے امت کے لوگوں، میل کچیل باقی رہے گا، میل کچیل باقی رہے گا۔ یِمن آسہِ نہٕ اللہ تعالیٰ سٕنٛدٮ۪ن احکامن ہٕنٛز، رسول رحمت صلی اللہ علیہ وسلم کے طریقوں کی ان کو کوئی فکر نہیں ہوگی۔ اللہ نے اعلان کیا، پننٮ۪ن امتین باخبر کٔرِتھ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، لا یبالیہم اللہ تعالیٰ۔ بخاری شریف کھول کے دیکھو، فرمو رسول رحمتن، لا یبالیہم اللہ تعالیٰ۔ ہا خدایا، کتھ تاونس منٛز آیہِ ہن؟ رسول کریمو فرمو، اللہ ان لوگوں کی بالکل کوئی پرواہ نہیں کرے گا۔ خدایس آسہِ نہٕ یِہٕنٛز تہِ کٕہٕنۍ تہِ پرواہ، چاہے یہ مرے، چاہے یہ مٹے، چاہے کیا ہو جائے، اللہ کو ان کی کوئی پرواہ نہیں ہو۔ کیازِ؟ تِمو آسہِ اللہ تعالیٰ سٕنٛدِس مُقدس کلامس دھوکہٕ دیُتمُت، دھوکہٕ دیُتمُت۔ کۭژاہ مسجد چھِ تِم یِمن منٛز امام سُنٛد شاہ تہِ چھُنہٕ یِوان بوزنس رمضان المبارکس۔ اکھ أکسٕے شاہس منٛز چھُ الحمدللہ، أکسٕے شاہس منٛز قرآن پاکس سۭتۍ تہِ بے انصٲفی۔ خدا کی قسم، اگر کانٛہہ رائٹر یا اگر کانٛہہ آتھر پننہِ کتابہِ وٕچھِ کانٛہہ بالکل انہماک سان، بالکل توجہ سان پران، سُہ رائٹر کوٗتاہ خۄش گژھِ؟ ہاں، گژھِ حض؟ ہاں، بہٕ چھُس ونان، اگر کانٛہہ پنٕنۍ کتاب وٕچھن بہٕ کانٛہہ پران، بڑٕ اہمیت سان، بڑٕ توجہ سان، بڑٕ انہماک سان، بہٕ کوٗتاہ خۄش گژھِ؟ ارے، جو اللہ کی کتاب کو توجہ سے پڑھے گا، خدا کتنا خوش ہوگا۔ خدا تعالیٰ کوٗتاہ خۄش گژھِ۔ لیکن أسۍ، خدایا رحم، رحمتٕچ نظر کر یتھ امتس، کرمٕچ نظر کر یتھ امتس۔ خدا کی قسم، میں کبھی سوچتا ہوں، یہ جو ہم جیتے ہیں، دھرتی پر زندہ ہے، پانی کے بوند جو ہم پیتے ہیں، اللہ کی ندیوں سے جو ہم فائدہ اٹھا رہے ہیں، اللہ کے آسمان سے اس چلتی پھرتی نظام کا ہم جو فائدہ اٹھاتے ہیں، یہ اللہ کے فضل کا فیصلہ ہے۔ اگر اللہ اپنے کرم کا، اپنے انصاف کا فیصلہ کرے گا تو زمین ہمیں زندہ کھائے گی، زندہ کھیے زمین۔ لہذا رحم منگیو پروردگارس، رحم منگیو۔ گۄڈنیُک مقصد چھُ تلاوت کتاب، تلاوت۔ أکِس موقعس پٮ۪ٹھ فرموو ارشاد جناب محمد رسول اللہ۔ نم حدیث مبارک بوٗزِو غورٕ سان۔ از کٔرِو تہیا، اگر مٲلِس گرِ نیٚچوٗ پٔرۍوُن چھُ، اس کے پاس زانوِ تلمذ ٹہہ کر کے، اس کے سامنے دازانو بیٹھ کے، اس سے قرآن کا علم حاصل کرے۔ لیکن یہِ گژھِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ سون بستین ہُنٛد مکاتبی نظام اصل آسہِ۔ مکتبی نظام گژھِ اصل آسُن۔ أسۍ چھِ دَپان، گژھِ کیٛاہ؟ مےٚ چھِ ییٚتہِ نوجوان کہِ بِہِتھ، ییٚلہِ بہٕ تِہنٛدِ بستی ہُنٛد مکتبی نظام چھُس وٕچھان، قسم خدا کی میرے زمین، بہٕ چھُس کُنہِ ساتہٕ تِہُنٛد بچہٕ وٕچھان، تِم چھِ آسان سٲنِس دارالعلوم کِس بچس نِش اصل قرآن پاک پرن وٲلۍ۔ دارالعلوم چھُ ماشاءاللہ محنت کران واریاہ، لیکن ایک صلاحیت لوگوں کے اندر موجود ہے، ایک استعداد لوگوں کے اندر موجود ہے۔ اگر اس نونہال جنریشن پر محنت کی جائے تو ان کا مستقبل بہت روشن اور تابناک ہوگا، بہت روشن اور تابناک ہوگا۔ پتہٕ کیٛازِ گژھِ مٲلِس شرم أمِس نیٚچوِس نِش پرنس منٛز؟ پتہٕ کیٛازِ گژھِ ماجہِ شرم أمِس کورِ نِش پرنس منٛز؟ لہذا اَمِکۍ ذمہٕ دار، اولاد وٲران کرٕنۍ، اَمہِ وٲرٲنی ہٕنٛدۍ ذمہٕ دار چھِ أسۍ پانے۔ پننہِ گرُک نظام تباہ تہٕ برباد کرُن، یتھ تدبیر منزل چھُ ونان، تدبیر منزل کے بگاڑ کا سبب بھی ہم خود ہیں، خود ہیں۔ لہذا ربِ کائناتس منگو، اللہ تعالیٰ دِیِن اَسہِ یہِ مقصد پرزناونُک توفیق۔ رسول پاکو صلی اللہ علیہ وسلم فرمو، يصدأ الصدور كما يصدأ الحديد بالماء إذا أصابه الماء۔ رسول کریم صلی اللہ علیہ وسلم فرمو، میانہِ اُمتیو یاد تھٲیِو، ارشاد فرمو دہانِ نبوت سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، او میانہِ اُمتیو، دِلن تہِ چھُ خَے لگان۔ کیٛاہ حض چھُ لگان؟ دِلن تہِ چھُ خَے لگان۔ یِتھ کٔنۍ شِستٕر آبس منٛز ترٛاونہٕ سۭتۍ خَے چھُ لگان۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، وما جلاؤها؟ ٹاٹھۍ نبی، فدا گژھو أسۍ چانٮ۪ن قدمِ مبارکن، اَسہِ کٔرِو بیان اَمِچ صفٲیی ہٕنٛز صورت کیٛاہ آسہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ سٲنۍ دِل کِتھ کٔنۍ گژھن اَمہِ خَیہِ نِش پاک سانہِ ٹاٹھۍ محبوب؟ اللہ اکبر۔ کیٛاہ علاج چھُ ژھانڈان صاحب صٲب؟ اَسہِ کوٚرا دِلہٕ کٮ۪ن دادٮ۪ن زانٛہہ علاج؟ أسۍ ہے غٕبتس منٛز چھِ، أسۍ ہے چُغل خوری منٛز چھِ، أسۍ ہے اکھ أکۍ سٕنٛدِس حسدس منٛز چھِ، أسۍ ہے بیٚکہِ سُنٛد حق کھٮ۪نس منٛز چھِ لٔگۍ مٕتۍ۔ یِمن بٮ۪مارٮ۪ن کُس کرِ علاج؟ تتھ کوٚر رۄبن بیان، وشفاء لما في الصدور۔ تُہنٛدٮ۪ن أنٛدرِمٮ۪ن دادٮ۪ن کرِ علاج سُہ کلامِ مقدس یُس نٲزِل کوٚر رۄبِ کائناتن بر ذاتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے کوٚر صحابو عرض، یا رسول اللہ، وما جلاؤها؟ یِمن دِل کہِ صفٲیی ہُنٛد طریٖقہٕ کیٛاہ حض چھُ یا رسول اللہ صلی اللہ علیہ وسلم؟ تِم زٕ چیٖز کٔرۍ بیان، ان دو چیزوں کو دہانِ نبوت سے بالکل تفصیل کے ساتھ میرے آقا نے بیان فرمایا۔ یِمو دُشوٕیو چیٖزو نِش أسۍ پتھ چھُ۔ حضور فرمو گۄڈٕنیُک چیٖز، ذکر الموت۔ ذکر الموت ٲسۍزیو کثرت سان یاد کران۔ موت گژھِ کیٛاہ کرُن؟ اتھ خٲطرٕ چھُ میٲنۍ بہتریٖن تجویٖز اکھ، ییٚمِس حقیٖر سٕنٛز، عٲجِز سٕنٛز تجویٖز، شیخ العالمن سُنٛد شعر تہِ گژھِ پرُن۔ دۄہے کہِ لم لم لگہِ یتھ جانس، أنۍ أنۍ یار بٲے سمنم کٲتی۔ سٔمِتھ سٲری والنم سانس، أنٛدۍ أنٛدۍ بارو دِنم کٲتی۔ کپرا ولنم أدرِس پانس، یاد گژھِ کرُن ہا پانہٕ۔ وٕنکٮ۪س چھُ پننیو اتھو پننِس پانس پانہٕ غسل دِوان۔ اکھ موقع وٲتی نوجوانا، ییٚمہِ ساتہٕ ژٕ پنٕنۍ نٔر تہِ ہٮ۪ککھ نہٕ ہِلٲیِتھ کینٛہہ، ییٚمہِ ساتہٕ ژٕ پننِس پانس کۄلہٕ کٔژ ہٮ۪ککھ نہٕ کٔرِتھ کینٛہہ، ییٚمہِ ساتہٕ ژٕ پنُن جسم ہٮ۪کان نہٕ صاف کٔرِتھ کینٛہہ، سٲلِم آسنَے تُلان۔ أنٛدۍ أنٛدۍ یار بٲے سمنم کٲتی، سٔمِتھ سٲری والنم سرٛانس، سٲلِم والنَے سرٛانس، پتہٕ چھلنَے سٲلِم تان۔ ژٕ ہٮ۪ککھ نہٕ پنٕنۍ نٔر تہِ ہِلٲیِتھ کِہیٖنۍ۔ یہِ موقعہٕ چھُ ہر کٲنٛسہِ یِنہٕ وول، چاہے کانٛہہ حُجرس منٛز گژھِ ہا، چاہے کانٛہہ نوجوٲنی منٛز گژھِ ہا، چاہے کانٛہہ لۄکچارس منٛز گژھِ ہا، ہر کانٛہہ چھُ اَمہِ چیٖزُک محتاج۔ توے فرموو رسول پاکو صلی اللہ علیہ وسلم، تُہنٛدِ دِلٕچ زنگ گژھِ دوٗر، تُہنٛدِ دِلُک آلوٗدگی گژھِ دوٗر، تُہنٛدِ دِلٕچ یہِ سختی گژھِ دوٗر کثرتِ موت سۭتۍ۔ تُہۍ ٲسِو بار بار یاد کران موت۔ بہٕ ہتھ برس یِوان۔ بیٚیہِ کیٛاہ فرموو؟ علاج کیٛاہ فرموو؟ محمد رسول اللہ۔ کیٛازِ معالج، طبیب حقیقی چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم علاج فرموو، او میانیو صحابو، قرآن پاکٕچ تلاوت روٗزِو کثرت سان کران۔ کیٛاہ حض روٗزِو؟ قرآن پاکٕچ تلاوت روٗزِو کثرت سان کران۔ امہِ سۭتۍ کریو پروردگار تُہنٛدِ دِلٕچ سختی دوٗر، تُہنٛدِ دِلٕچ کھاے دوٗر۔ امیُک اثر کیٛاہ روٗد صحابہ کرامن؟ ترا بوٗزِو حضرت عثمان کوٗتاہ عظیٖم صحابی، ییٚمۍ نبی صٲبس پٮ۪ٹھ پنٕنۍ سٲلِم دولت کٔر نِچھاور۔ اَکہِ دۄہ اوس نا عیٖز دۄہ، ازواج مطہراتن غریٖبن تہٕ مسکیٖنن عیٖدیان دِنہٕ خٲطرٕ کِہیٖنۍ۔ رسول کریٖمن نِش گٔے حٲضِر، یا رسول اللہ، قربان لگو، ہمارے لیے عیدی کا انتظام کیجیے، ہمارے پاس غریب آئیں گے، محتاج آئیں گے، یتامہ آئیں گے، مساکین آئیں گے، بے سہارے لوگ آئیں گے، بے سہارے لوگ آئیں گے۔ حضور نے فرمایا، ازواج مطہرات، قسم ہے رب کعبہ کی، تمہارے حضور کے پاس اس وقت 1 روپیہ بھی موجود نہیں ہے۔ حضرت عثمان غنی چھِ وُچھان رضی اللہ تعالیٰ عنہ، کیا کہیں اس دولت کا جو نشاور ہو جائے محمد رسول اللہ صلی اللہ علیہ وسلم کے قدم مبارک پر۔ أکِس أکِس خاندان خٲطرٕ آو اکھ اکھ اوٗنٹ بٔرِتھ رۄپیو سۭتۍ۔ ازواج مطہراتن خٲطرٕ۔ حضور جب یہ ماجرا دیکھ رہے ہیں، اللہ کے حضور ہاتھ اٹھاتے ہیں، او میرے اللہ، عثمان نے میرے گھر کے لیے یتیموں اور مسکینوں کا انتظام کیا، اس کے حساب کو قیامت کے دن آسان کرنا۔ آسان کٔرۍزیو یِہُنٛد حساب۔ یہ عثمان غنی رضی اللہ تعالیٰ عنہ جب شہادت کا موقع آتا ہے، جب شہادت کا موقع آتا ہے، سُہ قرآن پاک یُس عمرِ چھُ آسان پوٚرمُت، سُہ چھُ آسان یوٗتاہ بوسیٖدہ سپدیومُت، تَتھ چھُ آسان وۄنۍ ورق بوسیٖدٕ گٔمٕتۍ، تِم چھِ آسان پھٔٹمٕتۍ، لیکن عثمان غنی قرآن کی اتنی تلاوت کر رہے ہیں کہ زندگی کے آخری شہادت کا قطرہ قرآن ہی پر گر جاتا ہے۔ قرآن پاکس، یہِ گوٚو سُہ عثمان غنی، ییٚمہِ پوٗرٕ وِترٕچہِ أکِس رکٲژ منٛز پوٗرٕ قرآن مقدس پوٚر۔ پوٗرٕ کلام مقدس پوٚر۔ حضرت تمیم داری رضی اللہ تعالیٰ عنہ وتر کی تین رکعتوں میں پورے قرآن کو پڑھا، پورے قرآن کو پڑھا۔ حضرت امام شافعی رحمۃ اللہ علیہ، وۄنۍ بوٗزِو نَیَن منٛز کیٛاہ پٮ۪ٹھ روٗد، تابعیٖنن پٮ۪ٹھ کُس اثر پیوٚو۔ حضرت امام ابو حنیفہ رحمۃ اللہ علیہ، تِہُنٛد معموٗل مُبارک اوس رمضان المبارکس سٲلِم وظٲیِف ٲسۍ بنٛد کران، لیکن ییٚلہِ عیٖز دۄہ کیلکولیشن ٲسۍ کران، تِمو ٲس آسان 18 ختمِ قرآن کٔرمٕتۍ۔ کوتاہ؟ امام شافعی کا بھی یہی حال ہے۔ نئے بزرگوں میں، نئے بزرگوں میں ہُٹہِ مُٹے چھُنہٕ پروردگار کٲنٛسہِ ییٖژاہ مقبولیت دِوان کینٛہہ۔ نَیو بزرگو منٛز چھُ حضرت شیخ زکریا رحمۃ اللہ، یِہُنٛد حض لیکھِتھ چھُ فضائل اعمال۔ کیٛاہ چھُ لیکھِتھ؟ یِہُنٛد حال اوس، گۄڈٕ وَنو بہٕ لاسٹ کلام۔ یِم وَنان، دَپان، بہٕ کیٛاہ وَنہٕ؟ اس حقیر کی تو کیا بات ہے، فضائل اعمالس منٛز چھُ لیکھِتھ، اس حقیر کی تو کیا بات ہے، میں تو گھر والوں کا بتاؤں گا۔ یُتھُے بہٕ پننہِ دادی، دادی کُس گٔے؟ مٲلۍ سٕنٛز۔ جب میں اپنی دادی جان سے پوچھتا تھا، راتس دۄہس کۭژاہ تلاوت کٔرٕتھ ژےٚ رمضان المبارکس؟ تٔمۍ اوس آسان اکھ ختمِ قرآن تہٕ 10 سپارٕ پرِمٕژ۔ کوتاہ؟ یہِ گوٚو مستوٗراتن ہُنٛد حال۔ پننٮ۪ن مستوٗراتن پرٛژھِو، جن کو کلمہ بھی یاد نہیں ہے۔ حضرت شیخ زکریا رحمۃ اللہ علیہ ہُنٛد معموٗل اوس پانہٕ اوس معموٗل، دۄہس ٲسۍ اکھ ختمِ قرآن کران، راتس ٲسۍ بیٛاکھ ختمِ قرآن کران، پوٗرٕ رٮ۪تس ٲسۍ 60 ختمِ کلام اللہ گژھان۔ کۭتیاہ حض؟ 60 ختمِ کلام اللہ۔ یہ افراد اس وقت چھپے نہیں ہے، ایسے افراد امت میں آج بھی موجود ہے۔ اگر کوشش کرے انسان تو کیا نہیں انسان کے بس میں۔ لہذا نوجوانو، تۄہہِ چھُسو بہٕ وعدٕ ہٮ۪وان، رمضان المبارک چھُ واتن وول، أزکہِ پٮ۪ٹھے کٔرۍزیو مسجدن منٛز لگٲیزیو بین تِمن امامن یِم نمازِ بے قدری کران۔ مقتدین تہِ گژھِ بین لگٕنۍ، یۄس نماز آسہِ پران، خدایس گژھِ نہٕ مِنت تھاوٕنۍ۔ نہ، نہ، أسۍ تہِ کرہاو اکہِ لٹہِ یہِ ثٲبت، خدایا، أسۍ چھِ چٲنِس نبی سٕنٛدۍ داغدار اُمتی، سُہ اوس بخشا بخشایا محمد رسول اللہ۔ اے میرے اللہ، ہم کمزور ہیں، لیکن اکہِ لٹہِ ہاوو ماہ رمضانس منٛز میون نوجوان شامس کھڑا گٔژھِتھ صبحٲے تام، بہٕ تہِ وٕچھاو اکہِ لٹہِ أمۍ سٕنٛدٮ۪ن کھۄرن گژھِ آسُن نبی صٲبنِس محبتس، نبی صٲبنِس نقشِ قدمس پٮ۪ٹھ پٔکِتھ گژھِ، أمۍ سٕنٛدٮ۪ن کھۄرن تہِ آسُن وۄرم کھوٚتمُت۔ پگاہ ہایہِ نبی صٲبس پنُن بُتھ، پتہٕ دپٮ۪س نبی رسول رحمت صلی اللہ علیہ وسلم قیامتٕکۍ دۄہ، "جگہ خالی کرو، آتا ہے دیوانہ محمد کا، جگہ خالی کرو، آتا ہے دیوانہ محمد کا۔" پروردگار بوٗزِن، رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ دِیِن رۄبِ کائنات پکنُک توفیق۔ بزرگو، ٲخرس منٛز کرٕ بہٕ گُزٲرِش، تۄہہِ آسہِ پتہ واریاہ سٲیِل چھُ آمٕتۍ، مدرسہٕ اکھ تہِ چھُ، مدرسہ امام اعظم، مدرسہ امام اعظم چھُ ییٚتہِ لوے پورِ، یِمو تہِ چھِ گُزٲرِش کٔرمٕژ، اپیل کٔرمٕژ، یِم تہِ آیہِ تُہنٛدِس خدمتس منٛز، یِم تہِ کٔرۍزیو، یِمن چھُس بہٕ گُزٲرِش کران، نمازِ پٮ۪ٹھ بیٚہن یِم نیٚبرٕ کنہِ، یہِ مُقدرس آسہِ، تہِ واتہِ انشاءاللہ۔ بیٚیہِ چھِ مےٚ خصوٗصی گُزٲرِش، برٛونٛہہ آیاو سٲیِل اکھ یور، محترم عبدالرشید صٲب۔ سٮ۪ٹھاہ حالات، مےٚ وَنے تَمہِ دۄہ تہِ، یِہِنٛدۍ حالات چھِ سٮ۪ٹھاہ ابتر۔ بہٕ ہٮ۪کہٕ نہٕ تِم بیانٕے کٔرِتھ، کیونکہ یہ میرے ساتھ وابستہ ہے۔ أمِس چھُ بڑٮ۪ن بڑٮ۪ن علماء کرامن سۭتۍ وۄتھُن بِہُن۔ لیکن سٲلِم علماء، أمۍ بِچارَن ژھٕنۍ گرِ پراپرٹی تہِ کٕنِتھ۔ أکِس بچس آیہِ 14 سرجری۔ 14 سرجری، بیٛاکھ بچہٕ اوس، تٔمِس اوس، سُہ اوس بِچارٕ ٹھیٖک، اچانکٕے گوٚو اوترٕ ہارٹس کیٛاہ تام، تٔمِس تہِ پیٚیہِ سرجری کرٕنۍ۔ خاندارِنۍ ٲس، خاندارنہِ پیٚیہِ پاور لٲن پٮ۪ٹھ، سُہ تہِ گوٚو بِچارٕ ختم، گٔے ختم بِچٲرۍ۔ أمۍ سٕنٛدۍ حالات چھِنہٕ أسۍ علماء کرام، واللہ، تۄہہِ آسہِ، مےٚ چھِ ییٚتہِ تہِ کینٛہہ نوجوان، یِمن بہٕ ژھۄپہٕ کٔرِتھ أمِس خٲطرٕ گُزٲرِش چھُس آسان کران۔ لہذا ییٚتہِ چھُ یہِ پٔتمہِ لٹہِ کریو یِمو ییٚتی مسجد منٛز، وٕنکیٚس چھُنہٕ موقعہٕ کینٛہہ۔ بہٕ چھُس رشید صٲبس، تَلہٕ رشید صٲب تھوٚد وۄتھ، ژٕ کَتہِ؟ ہو کیٛاہ چھِ، ٲسِو تُہۍ زانان، پٔتمہِ لٹہِ چھُو تۄہہِ أمِس مدد کوٚرمُت۔ خصوٗصاً تھٲیزیون آز یہِ پننِس معاونتس منٛز یاد۔ واللہ چھُنہٕ کانٛہہ فیک کینٛہہ، کانٛہہ مذاق کینٛہہ، کانٛہہ ڈرامہ کینٛہہ۔ یہ ہم جانتے ہیں، یِہُنٛد گرٕ چھِ أسۍ گٔمٕتۍ، یِمن سۭتۍ چھِ أسۍ وابستہٕ زبردست۔ بہٕ چھُس نہٕ پننہِ شرمہِ باران، یِمن گوٚو واریاہ کال ونان، لیکن پننہِ شرمہِ یُس اکہِ لٹہِ آو، لوٗکن چھُ دوٚیمہِ لٹہِ پتہٕ باسان اعتماد ووٚتھمُت۔ لیکن رسول کریمو فرمو، سائل کا تم پر حق ہے اگر وہ گھوڑے پر بھی آئے۔ سائل کا تم پر حق ہے اگر وہ گھوڑے پر بھی آئے۔ واللہ، اگر أمِس مدد کوٚروٕ، زن کوٚروٕ پننٮ۪ن اولادن۔ اگر أمِس مدد کوٚروٕ، زن کوٚروٕ پننِس اہل و عیالس۔ یہِ ؤنِو تہٕ مےٚ، یہ کتنا محتاج ہے، تنہائی میں مجھ سے ملو، میں کہوں گا آپ کو یہ کتنا محتاج ہے۔ خدا کی قسم، رونے کے بغیر کچھ حاصل نہیں ہوگا۔ بیٚیہِ تہِ چھِ باقٕے سٲیِل کینٛہہ، لیکن یِہُنٛد تھٲیزیو خصوٗصی خیال، یہِ کٔرۍزیو نہٕ ییٚتہِ نااُمید کینٛہہ۔ انشاءاللہ، اگر تُہۍ یہِ بااُمید کٔرِو، رۄبِ کائنات کرِ اَسہِ پننہِ دربارٕ بااُمید۔ اللہ تبارک و تعالیٰ دِیِن وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ صٲب، تُہۍ بِہِو أتی دروازس پٮ۪ٹھ انشاءاللہ، ہاں؟ اللہ تعالیٰ کرِ انشاءاللہ رُت مدد۔ یہِ حظ چھُ اکھ چِٹھۍ آمٕژ، بعد السلام عرض یوں ہے کہ مورخہ 14 اپریل چھا کِنہٕ 16؟ 14 اپریل 2019 بروز اتوار 10 بجے سے 1 بجے تک جامع مسجد جدید چچیلورہ میں اس سال حج پر جانے والوں کے لیے ایک تربیتی و اصلاحی پروگرام منعقد ہونے جا رہا ہے۔ یہِ چھُ حج تربیتی پروگرام۔ یِمن خوش نصیب حضراتن پروردگارن توٚر بُلاوا آسہِ سوٗزمُت، تِم کرن سٮ۪ٹھاہ کوٗشِش سون حج گژھِ تتھ طریٖقس مُطٲبِق گژھُن یُس ہٲیِتھ تہٕ بٲیِتھ گٔے محمد رسول اللہ۔ ییٚلہِ نہٕ نُن چاے ہٕنٛز فِکر کٔرِو، کٲشُر چھُ آسان اَسہِ، ییٚلہِ نہٕ کانٛہہ سوال یی، پتہٕ چھِ ترٛاوان یہِ گۄڈٕنیُک سوال، مولوی صٲب، بہٕ ہٮ۪کہٕ حظ مۄنٛگ دال سۭتۍ تُلِتھ؟ بہٕ ہٮ۪کہٕ حظ نُن چاے سۭتۍ؟ ہتا یار، تتہِ بنہِ نا کِہیٖنۍ۔ اگر ژٕ آبِ زمزمٕے یوت چکھ تتہِ، تتہِ گژھِ کوٗشِش کرُن، انسان گژھِ تتِکۍ احکام پوٗرٕ کرٕنۍ۔ کھیوٚن چھُ پتہٕ ییٚتہِ سٮ۪ٹھاہ۔ اچھا، یَڑٕ یٲژ بوٚر وٕنیُک تام، وٕنیُک تام کیٛاہ کوٚر اَسہِ حٲصِل؟ لہذا چھُ ضروٗری یِمن پروگرامن منٛز کٔرِو شرکت، یِم تہِ حج تربیتی پروگرام گژھن، کِتاب تہِ أنِو، پمپلیٹ أنِو، تِم پٔرِو، تاکہِ اکھ حُکم تہِ گژھِ نہٕ اللہ تعالیٰ سٕنٛدِس حُکمس خلاف گژھُن۔ حج چھُ کینٛہہ دۄہ، حج چھُ مخصوٗص جاے، تِمن جاین ہٕنٛز تہٕ تِمن دۄہن ہٕنٛز چھِ سٮ۪ٹھاہ ترتیٖب تھاوٕنۍ یاد۔ اللہ تعالیٰ کٔرِنو سٲلمن حج مبروٗر نصیٖب، تۄہہِ تہِ کٔرِن نصیٖب، مےٚ تہِ کٔرِن نصیٖب۔ بیٚیہِ چھُ اکھ عظیٖم خط آمُت، سُہ گوٚو یہِ، یہاں پر ایک بچی بہت بیمار ہے، اس کے لیے دعا کرنا۔ سٲلِم تُلِو اَتھٕ، رۄبِ کائناتا، عظمت والہِ خدایا، شافی الامراض خدایا، سانٮ۪ن دادٮ۪ن تہِ کر شفا، أنٛدرِمٮ۪ن دادٮ۪ن کر شفا، نیٚبرِمٮ۪ن دادٮ۪ن کر شفا۔ شافی الامراض خدایہِ، أسۍ چھِی نہٕ ژےٚ برٛونٛہہ کنہِ اَتھٕ تُلٕنۍ لایق، أسۍ چھِ غدار تہِ، یا اللہ، أسۍ چھِ نافرمان تہِ، أسۍ چھِ گناہ گار تہِ، أسۍ چھِ سیاہ کار تہِ۔ شانہٕ بڑِ رۄبہٕ، لیکن ژےٚ سوا چھُنہٕ کانٛہہ تہِ اُمیدا یِوان نظرِ یُس سون مسلہٕ حل کرِ۔ عظمت والہِ خدایہِ، کۭتیاہ بٮ۪مار چھِ بٮ۪ماریو سۭتۍ ترسان تہٕ تڑپان۔ شانہٕ بڑِ رۄبہٕ، آز کر تہٕ شفہُک فٲصلہٕ، آز کر تہٕ تِہنٛدٮ۪ن دادٮ۪ن دوا، آز کر تہٕ تِہنٛدٮ۪ن دادٮ۪ن دوا، آز کر تہٕ تِہنٛدٮ۪ن دادٮ۪ن دوا۔ پُتھٕکۍ ڈاکٹرن نِش گٔژھۍ گٔژھۍ، ووٚنُے سٮ۪ٹھاہ ہسپتال۔ ہسپتالٕچ کھکھٕر۔ اے شانہٕ بٔڑۍ پروردگار، ژےٚ عظیٖم شان چھے، ژےٚ شافی الامراض خدا چھُکھ، ژےٚ گُناہ گارن پٮ۪ٹھ تہِ چھُکھ رحم کران۔ از چھِ أسۍ گُناہ گار تہِ دامن ہٮ۪تھ آمٕتۍ، أسۍ چھِ خٲلی دامن ہٮ۪تھ آمٕتۍ۔ از بر تہٕ سٲنۍ دامن شفٲیی کیو خزانو سۭتۍ۔ أمِس بچی تہِ کر شفا۔ یا اللہ، ٲدۍ اوس اکھ سٲیِل فون کران، الہ العالمین، الہ العالمین، تٔمِس سٲیلس تہِ کر گریلوی مسلہٕ حل، تٔمۍ سُنٛد مسلہٕ کر حل، تٔمۍ سُنٛد مسلہٕ کر حل۔ یا اللہ، بیٛاکھ لۄکُٹ نوجوان تہِ اوس راتھ فون کران، الہ العالمین، تس سۭتۍ تہِ کر رٕژرُک فٲصلہٕ، تس سۭتۍ تہِ کر رٕژرُک فٲصلہٕ۔ یِم تہِ اَسہِ دُعا خٲطرٕ ونان چھِ، منٛگان چھِ، لیکھان چھِ، یا اَسہِ پٮ۪ٹھ اُمید تہٕ توقع چھےٚ، یا سٲنۍ دوست تہٕ احباب چھِ، اَسہِ سۭتۍ محبت تھاوَن وٲلۍ چھِ، شانہٕ بٔڑۍ رۄب، أسۍ کیٛاہ بدلہٕ ہٮ۪کو تِمن دِتھ؟ الہ العالمین، ژٕ کٔرۍ زِ تِمن پننہِ دربار شایانِ شان بدلہٕ نصیب، شایانِ شان بدلہٕ کٔرۍ زِکھ نصیب، شایانِ شان بدلہٕ کٔرۍ زِکھ نصیب۔ وآخر دعوانا أن الحمد لله رب العالمين.